بسم الله الرحمن الرحيم. الحمد لأهله والصلاة على أهلها. قال الله تبارك وتعالى: بسم الله الرحمن الرحيم. واعتصموا بحبل الله جميعا ولا تفرقوا. ونہٕ آو ہر طریٖقہٕ آیہِ اَتھ مذمت کرنہٕ یِمن واقعاتن، مگر اصلی چیٖز یُس چھُ، سُہ چھُ یہِ سمجھُن زِ یِمن واقعاتن کیازِ چھُ روک لگاونہٕ پتہٕ تہِ، بار بار یِمن انتباہ کرنہٕ پتہٕ تہِ، بار بار یِم پولیسس برونٛہہ کنٮ۪تھ نِنہٕ پتہٕ تہِ کیازِ چھِ یِتھۍ واقعات رونما گژھان؟ وجہ چھُ اکُے زِ یُس اسہِ کامیٲبی ہُنٛد راز چھُ، یُس مُسلمانس رستگٲری ہُنٛد راز چھُ، سُہ چھُ مُسلمانن ہٕنٛز وحدت۔ پلیز خاموشی، خاموشی ذرا۔ دیٖن و دُنیاہس منٛز کامیاب گژھنہٕ خٲطرٕ چھِ یہِ وحدت ضروٗرت۔ اسہِ چھُ اکھ خۄدا، اکھ نبی، اکھ کِتاب، اکھ قبلہٕ۔ مگر یِم اختلافات چھِ، یِم فقہی اختلافات چھِ، یِم تاریخی اختلافات چھِ، یِم عقیدتی اختلاف چھِ، تِم ہٮ۪کو نہٕ وۄنۍ أسۍ حل کٔرِتھ کینٛہہ۔ 1400 ؤری وٲتۍ تِمن کِتابن منٛز علماہن بحث کران، یہِ روزِ بحث۔ مگر ہمیشہِ چھُ آمُت وننہٕ بٔنمِس طبقس، ہمیشہِ آمُت وننہٕ زِ اسہِ ہسا چھُ یہِ اتحادٕچ رز تھاوٕنۍ کامیٲبی سان گٔنڈِتھ۔ اسہِ چھُنہٕ دیُن کٲنٛسہِ یہِ موقعہٕ زِ سانٮ۪ن صفوفن منٛز ترٛایہِ رکھنہٕ۔ یہِ ووٚنُن اس لیے زِ اگرے وۄنۍ سٲری اتھ پٮ۪ٹھ چھِ مُتفق، اسہِ چھِ سارنٕے مُسلمانن ہُنٛد عقیدٕ چھُ نا اصحاب کرامن متعلق یہِ زِ اللہ تعالیٰ ہن چھُ یِہُنٛد ذِکر پننِس ٹٲٹھِس نبی صلی اللہ علیہ وآلہ وسلمس سۭتۍ کوٚرمُت۔ اللہ تعالیٰ ہن چھُ نا ووٚنمُت، محمد رسول اللہ والذین معه اشداء علی الکفار رحماء بینہم۔ ییٚمہِ ساتہٕ اللہ تعالیٰ تعریٖف کرِ یِمن، بہٕ کُس چھُس پنُن نظریہ دیُن؟ ییٚمہِ ساتہٕ اللہ تعالیٰ قرآنِ مجیدس منٛز ونہِ امہات المومنینن متعلق زِ یِم ہسا چھِ تُہنٛزٕ ماجہِ، مومنینن ہٕنٛز ماجہِ، بہٕ کُس چھُس تیٚلہِ پانہٕ ونان وول؟ اسہِ چھِ پنٕنۍ عقٲیِد قرآن منٛز رٔٹمٕتۍ۔ اسہِ چھِ پنٕنۍ عقٲیِد سیرت پیغمبر اکرم صلی اللہ علیہ وسلم۔ اسہِ چھِ امہِ اہل بیت علیہم السلامن نِش رٔٹمٕتۍ یہِ سیرت، یِہوٚے سیرت۔ تیٚلہِ کیازِ چھُ پٮ۪وان اسہِ بار بار ونُن؟ اگر وۄنۍ یِہوٚے چھُ، سارنٕے چھُ احترام کرُن اصحابن، خصوصاً خلفائے ثلاثہ، یِمن چھُ احترام کرُن، یِہُنٛد احترام چھُ وٲجِب۔ وۄنۍ اگرے کانٛہہ گُستٲخی کرِ، تۄہہِ ووٚنوُ، اگرے کانٛہہ گُستٲخی کرِ، یہِ نہ سا چھُنہٕ قابلِ قبوٗل کینٛہہ۔ تۄہہِ ووٚنوُ، اگرے کانٛہہ گُستٲخی کرِ، یہِ ہسا چھُ قابلِ معافی چھُنہٕ یہِ کینٛہہ۔ تۄہہِ ووٚنوُ، اگرے کانٛہہ گُستٲخی کرِ، اسہِ نہ سا چھُنہٕ أکِس نہ سا ہٮ۪کو نہٕ برداشت کٔرِتھ کینٛہہ۔ تُہُنٛد جواب اوس نا یُتُے۔ مگر سانیو فقہاو، یِمن نِش أسۍ مذہب چھِ رٹان، سانیو علماو، یِمن نِش أسۍ دیٖنٕکۍ احکامات چھِ رٹان، سانیو مجتہدیٖنو، یِہنٛدِ وننس پٮ۪ٹھ أسۍ اللہ تعالیٰ سٕنٛز عبادت چھِ کران تہٕ طریٖقہٕ تِمے چھِ ہیٚچھناوان اَسہِ۔ تِم چھِ اَسہِ وَنان، نہ فقط قابلِ قبوٗل چھُنہٕ، نہ فقط قابلِ برداشت چھُنہٕ، بلکہِ اگرے کٲنٛسہِ یِژھ حرکت کٔر، یہِ ہسا چھِ حرام۔ مفتی عبدالرشید صاحب۔ اگرے حرام چھِ، أسۍ اگرے فتوا چھِ دِوان، اَسہِ اگرے فتوا دِنٕچ ضروٗرت پیٚیہِ، اَسہِ حظ پیٚیہِ فتوا دِنٕچ ضروٗرت۔ فتوا دِنٕچ ضروٗرت کیٛازِ پیٚیہِ؟ یہِ چھُ اکھ معاملہٕ، یہِ چھُ قرآن مجید بیان کران۔ سانٮ۪ن مجتہدن کیٛازِ؟ تِکیٛازِ اکھ بھرپوٗر کوٗشش چھِ یِوان کرنہٕ مُسلمانن ہٕنٛدٮ۪ن تمام فرقن منٛز، چھُنہٕ اَکے طرفہٕ کینٛہہ، تمام فرقن منٛز اکھ أکۍ سٕنٛدٮ۪ن مُقدساتن کٔرِو سا اٹیک۔ تۄہہِ وٕچھِو نہٕ کانٛہہ عٲلِم حضرات، کانٛہہ پوٚرمُت لیوٚکھمُت، ڈگری یافتہٕ، سند یافتہٕ یِتھ پٲٹھۍ کتھٕ کران۔ اگر وٕچھون کانٛہہ، اگر بظٲہِر وٕچھون کانٛہہ، سُہ آسہِ شاید برطانیہس منٛز بِہِتھ آن لاین فتوا دِوان، آن لاین مُناظرٕ کران۔ مگر برونٛہہ کُن چھُنہٕ کانٛہہ، کانٛہہ چھُنہٕ یِمن اون کران کینٛہہ۔ کانٛہہ شٲعر وۄتھِ، کانٛہہ ذٲکِر وۄتھِ، کانٛہہ تُکہٕ لگاوَن وول، کانٛہہ ملنگا وۄتھِ، یہِ چھُنہٕ دراصل کُنہِ مذہبس رِپریزنٹ کران کینٛہہ۔ اس لیے ضروٗرت چھِ یِہوٚے، ضروٗرت چھِ بٔڑ اہم ضروٗرت یہِ زِ یِتھ پٲٹھۍ مجلس علماء گۄڈٕ پٮ۪ٹھٕ روٗد ییٚتہِ، یہِ متحدہ مجلس علماء یِتھ پٲٹھۍ پنُن کردار روٗد ادا کران، یِتھے پٲٹھۍ چھُ اَسہِ برونٛہہ کُن تہِ کردار ادا کرُن، تِکیازِ یِم کوٗشِش روزن امہِ پتہٕ تہِ گژھان، یِم کوٗشِش روزن گژھان، تِم چھِنہٕ بِہِتھ کینٛہہ۔ تِمو چھِ امہِ خٲطرٕ بٔڑۍ بٔڑۍ بجٹ تھٲومٕتۍ، تِمو چھِ امہِ خٲطرٕ بٔڑۍ بٔڑۍ ایجنٹ تھٲومٕتۍ۔ یِم زرٕ خریٖد ایجنٹ روزن یِژھٕ کتھٕ کران، یِتھۍ ایپِسوڈ روزن گژھان، مگر اَسہِ چھِ کوٗشِش کرٕنۍ یِمن پوٗرٕ پٲٹھۍ روک لگاوُن۔ نہ فقط یہِ کہِ یِتھ پٲٹھۍ ڈاکٹر صٲبن ووٚن، یِم کٔرِو سا بلیک لسٹ، یِم ژٲیِو سا پُلیٖسَس، نہ، بیٛاکھ اہم ذمہٕ دٲری یۄس چھِ، سۄ چھِ یہِ زِ ییٚمہِ طبقُک چھُ، ییٚمہِ مسلکُک چھُ، ییٚمہِ فِکرِ ہُنٛد چھُ، تَمہِ فِکرِ ہٕنٛدۍ زِٹھۍ علماء کرن پوٗرٕ پٲٹھۍ واشگاف اعلان، یہِ نہ سا چھُنہٕ سانہِ مکتبٕچ نُمٲیندگی کران کینٛہہ۔ یہِ چھُ زیادٕ اہم ضروٗرت۔ پُلیٖس گوٚو، پُلیٖس کرِ تٔمِس سۭتۍ، مگر مکتب تہِ گژھِ نا پننہِ جایہِ مانُن، یہِ نہ سا چھُنہٕ سون رِپریزنٹ کران کینٛہہ، یہِ نہ سا چھُنہٕ سون مکتب برونٛہہ کُن پکناوان کینٛہہ۔ تہٕ اَسہِ کوٚر اوترٕ پٮ۪ٹھ واضح، یِمو تہِ یہِ گۄستٲخی کٔر، یِمو تہِ یہِ گۄناہ کوٚر، یِمو تہِ یہِ حرام کوٚر، تُہۍ چھِو وَنان گُستٲخی یوت، تُہۍ چھِو وَنان ناقابلِ قبول، أسۍ چھِ دَپان گۄناہ، أسۍ چھِ دَپان حرام۔ یِمو تہِ یہِ حرام کوٚر، تِم نہ چھِنہٕ اَسہِ رِپریزنٹ کران کینٛہہ، تِکیٛازِ یُس شراب چیٚیہِ، کانٛہہ دَپہِ یِمن، یہِ ہسا چھُ اَسہِ رِپریزنٹ کران۔ جزاک اللہ، ماشاء اللہ۔ تہٕ یہِ تہِ چھُ تِتھَے پٲٹھۍ حرام، یِتھ پٲٹھۍ باقی حرام کامہِ چھِ اصحابن ہٕنٛز، اہلِ بیتن ہٕنٛز، یا کُنہِ تہِ ازواج مطہراتن ہٕنٛز، یا کٲنٛسہِ تہِ مذہب چٮ۪ن مقدساتن ہُنٛد بے احترٲمی کرُن چھُ سانٮ۪ن نظرن منٛز حرام۔ تہٕ أسۍ دِمو نہٕ اَمیُک اجازت کینٛہہ۔ اَمہِ ییٚتہِ اتحاد تہٕ اتفاق خٲطرٕ چھِ واریاہ قربٲنی آمٕژ دِنہٕ۔ انشاءاللہ آیندٕ تہِ دِمو نہٕ أسۍ کٲنٛسہِ یِژھ گُستٲخی کرنہٕ کینٛہہ۔ جزاک۔